ماہِ ربیع الاول چھُ بابرکت رٮ۪تھ۔ أکِس مُسلمانس گژھِ خوشی آسٕنۍ کہِ اتھ منٛز اوٚن تشریف جناب محمد رسول اللہ۔ خوشی تھاوٕنۍ چھِ ضروٗری، اگر نہٕ خوشی گژھِ، سُہ تہِ چھِنہٕ ایٖمانٕچ علامت کینٛہہ۔ لیکن خوشی ہُنٛد اظہار چھُ تِتھے کٔنۍ کرُن، یِتھ کٔنۍ حکم دیُت خداین، یِتھ کٔنۍ حکم دیُت جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِتھ کٔنۍ حکم دیُت صحابہ کرام رضوان اللہ علیہم اجمعین۔ مروجہ طریقن منٛز اور من مانے طریقن منٛز خوشی ہُنٛد اظہار کرُن، یہِ چھُنہٕ اسلام مانان کینٛہہ۔ عیٖد چھِ اسلامس منٛز زٕے، عیٖد الفطر تہٕ عیٖد الاضحیٰ۔ ترٛیٚیِم کانٛہہ عیٖد چھَنہٕ اسلامس منٛز۔ عیٖدِ میٖلاد النبی چھَنہٕ کٕہٕنۍ عیٖد۔ ذمہٕ دٲری سان چھُس بہٕ عرض کران۔ عیٖد معنی اگر خوشی چھِ، خوشی چھِ أکِس مُسلمانس تھاوٕنۍ، کیازِ یتھ رٮ۪تس منٛز تشریف جناب نبی پاک صلی اللہ علیہ وسلم۔ لیکن عیٖد مناونُک انداز، یہِ اختیار چھُ یِوان کرنہٕ، أسۍ چھِنہٕ تتھ قٲیِل کینٛہہ۔ کیازِ چھِنہٕ قٲیِل کینٛہہ؟ کیٛاہ اَسہِ چھِنا اَمِچ خوشی کینٛہہ؟ یقیناً چھِ خوشی، لیکن أسۍ چھِ بیٛاکھ کَتھ سونٛچان اور اَسہِ چھُ دیٖن وَنان کہِ ساروِیو کھۄتہٕ زیادٕ فداکار، جان نثار، محبت کرن وٲلۍ، اطاعت کرن وٲلۍ یتھ اُمتس منٛز یِم سوٗزۍ پروردگارن، یِم چھِ تِم حضرات یِم رفقا چھِ، تربیت یافتہٕ چھِ، شاگرد چھِ جناب نبی پاک۔ تِم گٔے حضرات صحابہ کرام رضوان اللہ علیہم۔ تِمن نِش چھِنہٕ یِم سٲری چیٖز ثٲبتٕے کینٛہہ یِم وٕنکیٚنس اتھ ناوس پٮ۪ٹھ کرنہٕ چھِ۔ تیٚلہِ چھُوا تُہۍ یہِ وَنان کہِ نعوذ باللہ تِمن اوس نہٕ تیوٗتاہ محبت یوٗتاہ اَسہِ چھِ؟ یہِ ہیٚکیٛاہ کانٛہہ جُرأت کٔرِتھ؟ تِمو کیٛاہ ووٚن؟ تِمو ووٚن کہِ یہِ خوشی چھِ یِتھ کٔنۍ مناوٕنۍ، نبی پاک صلی اللہ علیہ وسلم تشریف آوری ہٕنٛز خوشی، وما ارسلناک الا رحمۃ للعالمین۔ یُس یہِ رحمت گٔے نٲزِل، یُس یہِ رحمت آیہِ عطا کرنہٕ انسانیتس، امہِ کہِ خوشی ہُنٛد طریٖقہٕ چھُ یہِ کہِ صرف اکھ رٮ۪تھ نہٕ کِہیٖنۍ ربیع الاولُک، صرف اکھ دۄہ نہٕ کِہیٖنۍ 12 ربیع الاولُک، بلکہِ 12 رٮ۪تھ تہٕ 24 گٲنٛٹہٕ، 12 رٮ۪تھ تہٕ 24 گٲنٛٹہٕ، 12 رٮ۪تھ تہٕ 24 گٲنٛٹہٕ گژھِ مُسلمان یاد تھاوُن حبیب کبریا جناب محمد رسول اللہ۔ اکھ دۄہ، اکھ رٮ۪تھ، کینٛہہ لمحات، یہِ چھا وفادٲری؟ شافع محشرس چھا یِہے؟ تِمن ہُنٛد حق چھا یُتُے اَسہِ پٮ۪ٹھ؟ یِمو راتس راتس عبادت کٔر، پایہِ مُبارکن کھوٚت ورم۔ أسۍ چھا وَنان بس اکھ دۄہ مناوو أسۍ؟ اَکہِ دۄہ کوٚر مےٚ جلوٗس، بس گوٚو مسلہٕ ختم۔ پتہٕ چھُکھ ژٕ آزاد پوٗرن 11 رٮ۪تن۔ یہِ کُس وفادٲری چھِ؟ یہِ چھَنہٕ وفادٲری۔ ژٕ چھُکھ پابند مُسلمانا، کلمہٕ پرن والیا، ژےٚ چھُے ووٚنمُت، لا الہ الا اللہ محمد رسول اللہ۔ خدایس ورٲے چھنہٕ کانٛہہ بندگی لائق، اور محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسول۔ رسول کیٛاہ گوٚو؟ واجب الاتباع، وما ارسلنا من رسول الا لیطاع باذن اللہ۔ رسولُک مطلب قرآن ونان، اَسہِ سوٗز نہٕ کانٛہہ رسول مگر اَمہِ خٲطرٕ کہِ تٔمِس یی اتباع کرنہٕ بحکم حضرت اللہ۔ خداے سُنٛد حُکم چھُ، تِہُنٛد اتباع چھُ کرُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم پٔرِتھ چھُس سُہ یہِ بانڈ دِوان لیکھِتھ کہِ بہٕ کرٕ ہر معاملس منٛز اتباع، اطاعت جناب نبی کریم۔ پتہٕ کتہِ ہٮ۪ککھ ژٕ آزاد ٲسِتھ؟ یہِ چھُنہٕ یہِ اکھ دۄہ تہٕ اکھ راتھ تہٕ اکھ رٮ۪تھ، یہ نہیں چلنے والا ہے۔